ییٚلہِ حض تُہۍ کُنہِ آزمٲیشہِ اندر ترٛایہِ پروردگار، تُہۍ حض ٲسۍزیو اتھ آزمٲیشہِ پٮ۪ٹھ صبر کران یا رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ تۄہہِ برونٛٹھ باقٕے اولو العزم پیغمبر ٲسۍ آزمٲیشہِ یِنہٕ پٮ۪ٹھ صبر کران، تُہۍ تہِ ٲسۍزیو کُنہِ آزمٲیشہِ پٮ۪ٹھ۔ ییٚلہِ تہِ کُنہِ آزمٲیشہِ اندر آسہِ تۄہہِ ترٛاوان پروردگار، اتھ آزمٲیشہِ پٮ۪ٹھ ٲسۍزیو صبر کران یا رسول اللہ صلی اللہ علیہ وسلم۔ واستعجل۔ اللہ تعالیٰ فرماوان، ولا تستعجل لهم، یِمن کٲفرن متعلق مہ ٲسِو تُہۍ جلد بٲزی کران یا رسول اللہ صلی اللہ علیہ وسلم۔ سلامتس چھُ ووٚدمُت ییٚمۍ گۄفن گارن اندر راتس۔ سلامتس چھُ ووٚدمُت ییٚمۍ گۄفن گارن اندر راتس۔ بخشتم اُمتس سجدس اندر روٗزِتھ منگان ذاتس۔ بخشتم اُمتس سجدس اندر روٗزِتھ منگان ذاتس۔ بیٚیہِ دوٚپُن، سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ الم نشرح چھُ جلوہ گر، فدا چھُس تٔمۍ سٕنٛدِس دیٖنس۔ الم نشرح چھُ جلوہ گر، فدا چھُس تٔمۍ سٕنٛدِس دیٖنس۔ مگر قرآن مجید چھُ اَسہِ باخبر کران، ییٚلہِ حض تۄہہِ مُصیٖبت یی، ییٚلہِ حض تۄہہِ کُنہِ ساتہٕ آزمٲیشہِ اندر ترٛایہِ رۄبِ کائنات، اتھ آزمٲیشہِ پٮ۪ٹھ کٔرۍزیو ہم صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ أچھو گۄناہ کٔرۍ، اتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ أچھو گۄناہ کٔری، اتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔری، کتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ کھۄرو گۄناہ کٔری، کتھو گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ دِمے بہٕ بُتھ کُس ژےٚ روزِ محشر، بہٕ چھُس یہِ سونٛچان کرے تہٕ کرٕ کیٛاہ۔ مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ مےٚ سارِ وٲنٛسے گۄناہ گۄناہ کٔری، ژٕ کر عفو وۄنۍ خۄداے میانہِ۔ آمین یا رب العالمین۔ حمد و ثنا، شکر و صفاس اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بے انتہا درود و عظمت، درود برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سُنٛدُے کرم فضل احسان، ییٚمہِ اللہ بزرگ و برترن مسلمانن، خصوصی طور پر پننٮ۪ن بندن، پننِسٕے گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ اللہ بزرگ و برتر سٕنٛدے کرمہٕ سۭتۍ، فضلہٕ سۭتۍ، احسانہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ صبرس متعلق، صبرٕکۍ کم فوائد چھِ اور صبرٕکۍ کم ثمرات چھِ۔ عربی زبٲنہِ اندر چھِ صبر ونان رُکنس یا بند کرُن۔ اللہ بزرگ برتر چھُ قرآن مجیدس اندر کران بیان، واصبر نفسك مع الذين يدعون ربهم۔ رب فرماوان، تُہۍ کٔرِو پنُن پان تِمن لوٗکن اندر پیش، یِم پنُن پان بند چھِ کران یا یِم پنُن پان رُکاوان چھِ۔ امہِ نِش چھُ مُراد، تُہۍ گٔژھِو تِمن لوٗکن اندر شامل، یِم مُصیبت یِنس پٮ۪ٹھ پنُن پان چھِ صبرس اندر کران پیش۔ رب العالمین کران قرآن مجیدس اندر بیان، اکھ صفت چھُ یِمن یہِ تہِ آسان، ییٚلہِ یِمن مُصیبت چھُ زندگی اندر یِوان، یِم چھِ اتھ مُصیبتس پٮ۪ٹھ صبر کران، اور بیٚیہِ چھِ یِم صُبحن تہٕ شامن اللہ بزرگ برتر سٕنٛدِ ردا طلب کران، اور بیٚیہِ چھِ یِم اللہ بزرگ برتر سٕے یوت پُکاران۔ مگر صبرُک لغوی معنی گوٚو، بعض اہل علم چھِ صبرس ییٚمہِ انداز تعریف کران، حبس النفس عن الجزع والتسخط۔ معنی گوٚو، ییٚلہِ اکھ انسان مُصیبتس اندر پنُن پان وٕچھِ، امہِ پتہٕ پنُن پان صبرس اندر کرُن پیش، حرفِ شکایت، امہِ نِش روزُن محفوظ، یعنی پنُن پان برداشتس اندر کرُن پیش، غلط لفظ نہٕ کرٕنۍ پننہِ زبٲنۍ استعمال، بے چینی نِش، مایوسی ہُنٛد کرُن اظہار۔ معنی گوٚو، ییٚلہِ اکھ انسان کُنہِ آزمٲیشہِ اندر گژھِ مبتلا، اتھ پٮ۪ٹھ صبر کرُن، اتھ پٮ۪ٹھ برداشت کرُن اور پنُن پان نہٕ دیُن بے صبری ہُنٛد مظاہرٕ پیش کٔرِتھ۔ یِہوٚے وجہ چھُ قرآن مجیدس اندر چھُ بار بار آیتِ کریمہ واضح سپدان یا احادیث مبارکن اندر واضح سپدان زِ بار بار چھُ یِوان تلقین کرنہٕ مُسلمانن، با ایمانن، تُہۍ کٔرۍزیو صبر ییٚلہِ تُہۍ کُنہِ آزمٲیشہِ اندر ترٛاوِو ربِ کائنات۔ یِہوٚے وجہ چھُ اللہ بزرگ برتر چھُ قرآن مجیدس اندر کران بیان، چٲنِس تہٕ میٲنِس دِل کِس قرارس، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار یِوان صبرُک حکم کرنہٕ مُسلمانن، با ایمانن اور حضرت محمد صلی اللہ علیہ وسلمس تہِ۔ ییٚلہِ سورۃ الاحقاف چھِ پران، آیت نمبر 35، اللہ تعالیٰ فرماوان، فاصبر كما صبر، فاصبر كما صبر أولو العزم من الرسل ولا تستعجل لهم۔ سورۃ الاحقاف۔ اللہ بزرگ برتر کران بیان، فاصبر كما صبر أولو العزم من الرسل ولا تستعجل لهم۔ رب العالمین کران بیان، پس تُہۍ تہِ کٔرۍزیوہن صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر چھُ کران حکم رسول اکرم صلی اللہ علیہ وسلم، فاصبر كما صبر أولو العزم من الرسل، پس تُہۍ تہِ کٔرۍزیوہن صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین کران بیان اولو العزم من الرسل، یِتھ پٲٹھۍ تۄہہِ برونٛٹھِم اولو العزم پیغمبر ٲسۍ صبر کران یا رسول اللہ صلی اللہ علیہ وسلم، یِتھے پٲٹھۍ بٔنۍزِہون تُہۍ تہِ صبر کرن وٲلۍ۔ اگر مصیبت یی کُنہِ ساتہٕ، اگر آزمٲیش یی کُنہِ ساتہٕ، کیازِ دشمن ٲسۍ آسان انتہاہس پٮ۪ٹھ، تِم ٲسۍ کُنہِ ساتہٕ واتناوان، کُنہِ ساتہٕ اتھو سۭتۍ واتناوان تکلیف، کُنہِ ساتہٕ پننیو یِمو کلامو سۭتۍ واتناوان تکلیف۔ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چانٮ۪ن تہٕ میانٮ۪ن چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ قرآن مجید بار بار اسہِ حکم کران، قرآن مجید بار بار نصیحت کران، فاصبر كما صبر، ییٚلہِ وۄنۍ تُہۍ کُنہِ آزمٲیشہِ اندر ترٛایہِ پروردگار، اتھ آزمٲیشہِ پٮ۪ٹھ بٔنۍزٮ۪م صبر کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ ییٚلہِ أسۍ احادیث چھِ پران، ییٚلہِ أسۍ تاریخ چھِ پران، تتہِ چھُ لیکھِتھ، یِم دشمن ٲسۍ آسان انتہاہس اندر، یِم دشمن ٲسۍ آسان پانہٕ ؤنۍ پلاننگ کران، یِم دشمن ٲسۍ آسان پانہٕ ؤنۍ کتھ باتھ کران، یِم ٲسۍ کران مشورٕ، أسۍ تھاوون پنُن کانٛہہ زیُٹھ کُنہِ بالہٕ تٮ۪نٛگس پٮ۪ٹھ، کُنہِ بالہٕ تھزرس پٮ۪ٹھ، ییٚلہِ اپٲرۍ گُزرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دشمن ٲسۍ آسان پانہٕ ؤنۍ کلام کران، کتھ باتھ کران۔ یِم ٲسۍ ونان، أسۍ ہسا تھاوون کُنہِ بالہٕ ٹٮ۪نٛگس پٮ۪ٹھ پنُن کانٛہہ دشمن، أمۍ سٕے تھاوو أسۍ اتھس کٮ۪تھ بوٚڑ اکھ کنہِ پل۔ ییٚلہِ امہِ وتہِ کِنۍ گُزرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دشمن ٲسۍ آسان پانہٕ ؤنۍ انتظارس اندر، یِم ٲسۍ پننِس سٲتھیس تھاوان کنہِ پل اتھس کٮ۪تھ۔ پتہٕ ٲسِس ونان، ییٚلہِ اپٲرۍ وتہِ کِنۍ گُزرن رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے کنہِ پل ترٲیزیو سرِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر احادیثٕکۍ الفاظ چھِ، باخبر اوس کران چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اپٲرۍ نہ حض گٔژھزیو یا رسول اللہ صلی اللہ علیہ وسلم۔ دشمن چھِ انتہا کِس حدس پٮ۪ٹھ دشمن دٲری کرنہٕ خٲطرٕ تیار۔ دشمنو چھِ پلاننگ کٔرمٕتۍ، یہِ وتھ بدلٲیزیو، امہِ وتہِ گٔژھزیو نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ قرآن مجید باخبر کران، فاصبر کما صبر۔ ییٚلہِ حض تُہۍ کُنہِ آزمٲیشہِ اندر ترٛایہِ پروردگار، تُہۍ حض ٲسۍزیو اتھ آزمٲیشہِ پٮ۪ٹھ صبر کران یا رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ تۄہہِ برونٛٹھ باقٕے اولو العزم پیغمبر ٲسۍ آزمٲیشہِ یِنہٕ پٮ۪ٹھ صبر کران، تُہۍ تہِ ٲسۍزیو کُنہِ آزمٲیشہِ پٮ۪ٹھ۔ ییٚلہِ تہِ کُنہِ آزمٲیشہِ اندر آسہِ تۄہہِ ترٛاوان پروردگار، اتھ آزمٲیشہِ پٮ۪ٹھ ٲسۍزیو صبر کران یا رسول اللہ صلی اللہ علیہ وسلم۔ واستعجل۔ اللہ تعالیٰ فرماوان، ولا تستعجل لهم۔ یِمن کٲفرن متعلق مہ ٲسِو تُہۍ جلد بٲزی کران یا رسول اللہ صلی اللہ علیہ وسلم۔ سلامتس چھُ ووٚدمُت ییٚمۍ گۄفن گارن اندر راتس۔ سلامتس چھُ ووٚدمُت ییٚمۍ گۄفن گارن اندر راتس۔ بخشتم اُمتس سجدس اندر روٗزِتھ منگان ذاتس۔ بخشتم اُمتس سجدس اندر روٗزِتھ منگان ذاتس۔ بیٚیہِ دوٚپُن، سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ الم نشرح چھُ جلوہ گر، فدا چھُس تٔمۍ سٕنٛدِس دیٖنس۔ الم نشرح چھُ جلوہ گر، فدا چھُس تٔمۍ سٕنٛدِس دیٖنس۔ مگر قرآن مجید چھُ اَسہِ باخبر کران، ییٚلہِ حض تۄہہِ مُصیبت یی، ییٚلہِ حض تۄہہِ کُنہِ ساتہٕ آزمٲیش اندر ترٛایہِ رۄبِ کائنات، اتھ آزمٲیشہِ پٮ۪ٹھ کٔرۍزیو ہم صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، سوال کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یومِ احد کھۄتہٕ چھا تُہنٛدِ زندگی مبارکس اندر تیُتھ کانٛہہ دۄہ گُزریومُت، یتھ دۄہس پٮ۪ٹھ تۄہہِ تکالیف آو یا رسول اللہ صلی اللہ علیہ وسلم؟ کیازِ یومِ احد ییٚلہِ أسۍ پران چھِ، دندانِ مبارک آے شہید کرنہٕ رسول اللہ صلی اللہ علیہ وسلم۔ رخسارِ مبارکن سیدے کِلۍ رسول اکرم صلی اللہ علیہ وسلم۔ عائشہ چھِ فرماوان، امہِ دۄہ یُس یہِ یومِ احد اوس، کیٛاہ امہِ کھۄتہٕ کانٛہہ دۄہ چھا تُہنٛدِ زندگی اندر تیُتھ کانٛہہ گُزریومُت یتھ پٮ۪ٹھ تۄہہِ تکالیف آو یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اکرم چھِس فرماوان صلی اللہ علیہ وسلم، عائشہ رضی اللہ تعالیٰ عنہا، آ، میانہِ زندگی اندر چھُ اکھ دۄہ سُہ تہِ آمُت، یتھ دۄہس پٮ۪ٹھ واریاہ تکالیف آیہِ رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِ، ییٚلہِ مکہ شریف اندر تشریف اشرف نیوٗ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ طائف کُن گٔے رسول اللہ صلی اللہ علیہ وسلم، طائف والٮ۪ن گٔے دعوت دِنہٕ خٲطرٕ، کیازِ ییٚلہِ نہٕ مکہ والیو مون، طائف والٮ۪ن کُن گٔے یہِ دعوت دِنہٕ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم۔ دِلہِ مُبارکس اندر ٲس وۄمید، دِلہِ مُبارکس اندر اوس اطمینان۔ اگر نہٕ مکہ والیو مون یہِ اسلام، اگر نہٕ مکہ والیو کوٚر مےٚ اقرار، مگر اُمید چھِ طائف وٲلۍ کرن اقرار، اُمید چھِ طائف وٲلۍ مانن اسلام۔ مگر ییٚلہِ طائف چھُ واتان محمد رسول اللہ، ارادٕ چھُ آسان بہٕ ہسا گژھٕ زِٹھٮ۪ن نِش، عبد یلیل چھُ آسان، حبیب چھُ آسان، مسعود چھُ آسان، بہٕ ہسا گژھٕ طائفہٕ کٮ۪ن زِٹھٮ۪ن نِش، امہِ پتہٕ کرٕ بہٕ اسلام یِمن بیان۔ اگر یِمو زِٹھیو مون اسلام، کٲنٛسہِ بنن پانے پتہٕ پتہٕ پکن وٲلۍ، کٲنٛسہِ مانن پانے اسلام۔ مگر روایت اندر آمُت، ییٚلہِ یِمن زِٹھٮ۪ن نِش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن کوٚرُکھ اسلامٕچ دعوت پیش، یِمن ؤنِکھ اسلامٕچ خوٗبی۔ یارو، دوستو، رفیقو، اسلام کٔرِو قبوٗل زندگی اندر۔ اللہ بزرگ و برترس کٔرِو اقرار، مٲنِہُن پننہِ زندگی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر روایت اندر آمُت، یِم طائفٕکۍ زِٹھۍ ٲسۍ، یِم بنے انکار کرن وٲلۍ۔ یِمو مٲنۍ نہٕ سۄ دعوت، یۄس دعوت اور طائف دِنہٕ خٲطرٕ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِمو انکار کوٚر، رسول اکرم صلی اللہ علیہ وسلم انتہٲیی گٔے غمگیٖن، انتہٲیی گٔے پریشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم طائف وٲلۍ گٔے نہٕ اسلام ماننہٕ خٲطرٕ تیار۔ طائف والٮ۪و دوٚپ، أسۍ چھِنہٕ یہِ دیٖن ماننہٕ خٲطرٕ تیار۔ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، اگر نہٕ یارو اسلام مٲنِو، اگر نہٕ مےٚ یہِ اقرار کٔرِو، مگر تُہۍ تھٲیزیو یہِ پننہِ جایہِ پوشیدَے۔ یُتھ نہٕ تُہۍ یہِ مکہ والٮ۪ن ؤنِو، اسہِ مون سُے نہٕ اسلام، یُتھ نہٕ تُہۍ مکہ والٮ۪ن ؤنِو یہِ، اسہِ کوٚر انکار اسلامس۔ مگر روایت اندر چھُ آمُت، ییٚلہِ تُہۍ صحیح بخاری مسلم پٔرِو، تتہِ چھُ لیکھِتھ، یِم طائف وٲلۍ گٔے سٲری جمع، یِمو تُلۍ کنہِ، یِمو برسایہِ یِمے کنہِ جسمانی مبارکس محمد رسول اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت اندر آمُت، ییٚلہِ پتھر آیہِ لاینہٕ رسول اللہ صلی اللہ علیہ وسلم، یِم طائف وٲلۍ چھِ شِرنہِ دِوان، یِم چھِ کرٛٮ۪کہٕ دِوان، یِم چھِ چورس کران، یِم چھِ بارو دِوان۔ کٲشِر پٲٹھۍ چھِ یِوان ٹھٹھٕ مخول کران رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تشریف اشرف تُل تھوٚد رسول اللہ صلی اللہ علیہ وسلم، طائف والیو تُج بیٚیہِ کنہِ، یِم چلایکھ سرِ مبارکس، جسمانی مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت اندر آمُت، تیوٗتاہ ووٚتھ خوٗنہِ مبارک جسمانی مبارکہٕ پٮ۪ٹھ۔ راوی کران بیان، فرماوان، ییٚلہِ پنٕنۍ قدمہِ مبارک اوس کڑان محمد رسول اللہ صلی اللہ علیہ وسلم، دپان بوٗٹہٕ منٛز ٲس آواز نیران، بوٗٹہٕ منٛز ٲس آواز نیران۔ یِتھ پٲٹھۍ کانٛہہ انسان آبہٕ مٔنٛزۍ چھُ پکان بوٗٹھ لٲگِتھ، پتہٕ چھِ أمِس آواز نیران اَمہِ آبٕچ۔ فرماوان، یِتھے پٲٹھۍ ییٚلہِ خوٗنہِ مبارک ووٚتھ جسمانی مبارکہٕ پٮ۪ٹھ، یِہوٚے خوٗنہِ مبارک سمبیو اتھ نالانی مبارکس اندر۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم پکان ٲسۍ، امہِ نالانی مبارکہٕ اندر ٲس آواز نیران۔ تیوٗتاہ ووٚتھ خوٗنہِ مبارک جسمانی مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم طائف وٲلۍ چھِ پتہٕ دوران، یِمو ییٚلہِ زخمی کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ حدیثن اندر چھُ آمُت، مقام اہل نجد، قرن ثعالب نجد کہِ جایہِ، أکِس باغس کُن نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث اندر چھُ آمُت، ییٚلہِ پریشان ٲسۍ آسان زندگی اندر، آسمان اعلیٰ ہس کُن ٲسۍ پننہِ چشمانی مبارک تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت اندر یِہے کیفیت گٔے برابر۔ آسمان اعلیٰ ہس کُن تُلۍ پنٕنۍ چشمانی مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ پریشان گٔے رسول اللہ صلی اللہ علیہ وسلم۔ معنی چھُ نیران، اے میانہِ رب، بہٕ گٔیَس طائفہٕ دعوت دِنہٕ خٲطرٕ، مگر طائفٕکۍ گٔے نہٕ ماننہٕ خٲطرٕ تیار۔ امہِ باوجوٗد دیُت تِمو تکلیف، امہِ باوجوٗد دیُت تِمو ایذا محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ رسول اللہ صلی اللہ علیہ وسلم آسمان اعلیٰ ہس کُن چھُ نظر تراوان۔ حدیث اندر آمُت، اوٚبرٕ ٹُکڑا کھوٚت، جبریل گوٚو نمودار علیہ الصلوۃ والسلام۔ جبریل علیہ الصلوۃ والسلام چھُ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تہِ حض وٕچھ سورُے رۄبِ کائناتن۔ یہِ یِمو طائف والیو تۄہہِ سۭتۍ منظر کوٚر، یہِ وٕچھ سورُے رۄبِ کائناتن۔ مگر مےٚ سۭتۍ چھُ وۄنۍ پہاڑن فرشتہٕ سۭتۍ۔ یہِ تُہۍ حُکم کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تُہۍ ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم، تہِ کرِ رۄبِ کائنات۔ تہِ حض کرِ رۄبِ کائنات۔ یُس یہِ پہاڑن ہُنٛد فرشتہٕ سۭتۍ اوس جبریل علیہ الصلوۃ والسلامس۔ یہِ چھُ کران بیان، یہِ چھُ گۄڈٕ سلام کران رسول اللہ صلی اللہ علیہ وسلمس۔ امہِ پتہٕ چھُ فرماوان، یا محمد، ذلك فيما شئت، إن شئت أن أطبق عليهم الأخشبين۔ یہِ تۄہہِ سۭتۍ کرناو طائف والیو، یہِ تۄہہِ سۭتۍ کوٚر، تہِ حض وٕچھ سورُے رۄبِ کائنات۔ تُہۍ کٔرِو حض حُکُم یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس پہاڑن ہُنٛد فرشتہٕ، بہٕ حض چھُس پہاڑن ہُنٛد فرشتہٕ۔ بہٕ حض رلاوکھ زٕ پہاڑ، یۄس یہِ طائف بستی، یہِ حض گژھِ نیست نابود گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض گژھِ ملیا میٹ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ ختم گژھٕنۍ۔ مگر رسول اکرمو فرمووُکھ صلی اللہ علیہ وسلم، ییٚلہِ یِم الفاظ کٔرِکھ بیان امہِ فرشتٕکۍ، امہِ پہاڑن ہٕنٛدۍ فرشتن، تُہۍ کٔرِو حض حُکُم، بہٕ حض رلاوکھ یِم زٕ پہاڑ اور یہِ طائف گژھِ نیست نابود یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اکرم صلی اللہ علیہ وسلم، تُہۍ وٕچھزیو شفقت، تُہۍ وٕچھِو محبت، تُہۍ وٕچھِو، الا کہِ یِمو اوٚن نہٕ وُنہِ اسلام، یِم گٔے نہٕ وُنہِ اسلامس اندر اینٹر، یِم گٔے نہٕ وُنہِ اسلامس اندر دٲخل۔ مگر رسول اکرم چھِکھ فرماوان صلی اللہ علیہ وسلم اتھ پہاڑ کِس فرشتس، فرماوان چھِکھ، بل أرجو أن يخرج الله من أصلابهم۔ پہاڑن ہٕنٛدۍ فرشتہ، یہِ چھُنہٕ یژھان محمد رسول اللہ صلی اللہ علیہ وسلم تُہۍ واتنٲیِو یِمن طائف والٮ۪ن تکلیف۔ بہٕ چھُس نہٕ اتھ پٮ۪ٹھ رٲضۍ تُہۍ واتنٲیِو یِمن تکلیف، یِمن طائف والٮ۪ن، بلکہِ مےٚ محمد صلی اللہ علیہ وسلم چھِ اُمید، من يعبد الله وحده لا يشرك بالله شيئا۔ مےٚ محمد صلی اللہ علیہ وسلم چھِ اُمید، اگر نہٕ یِمو طائف والیو مون اسلام، اگر نہٕ یِمو طائف والیو مون ایمان، مگر مےٚ چھِ اُمید یِم یِہنٛدِ پُشتہٕ اندر اولاد یِن، تِم آسن مانان رۄبِ کائناتس، تِم آسن اقرار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ اُمید، مےٚ چھُ بھروسہٕ، اگر نہٕ یِمو طائف والیو مون اسلام، اگر نہٕ زِٹھیو مون اسلام، اگر نہٕ گامہٕ والیو مون اسلام، مگر مےٚ محمد صلی اللہ علیہ وسلم چھِ اُمید، یِم یِہنٛدِ اندر پُشتٲنۍ رۄبِ کائنات اولاد، یِم یِہنٛدۍ اولاد آسن، تِم آسن صرف کران عبادت رۄبِ کائناتس، تِم آسن نہٕ شرکوت کران با حضرت اللہ۔ اللہ اکبر۔ تُہۍ وٕچھِو، تکالیف واتناونہٕ باوجود تہِ محمد رسول اللہ صلی اللہ علیہ وسلم امہِ پہاڑ کِس فرشتس ونان، نسا یہِ چھُنہٕ یژھان محمد رسول اللہ صلی اللہ علیہ وسلم تُہۍ واتنٲیِو یِمن تکلیف، تُہۍ کٔرِہُکھ یِم آزمٲیشہِ اندر مبتلا، بلکہِ مےٚ محمد صلی اللہ علیہ وسلم چھِ اُمید، مےٚ محمد صلی اللہ علیہ وسلم چھُ بھروسہٕ، اگر نہٕ یِمو طائف والیو مون اسلام، اگر نہٕ یِمو رب العالمینس کوٚر اقرار، اگر نہٕ یِمو مون محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ اُمید یِم یِہنٛدۍ اولاد یِن، تِم آسن صرف کران عبادت رۄبِ کائناتس، تِم آسن اقرار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ باوجود تہِ رسول اللہ صلی اللہ علیہ وسلم، تکلیف واتناونہٕ باوجود تہِ محمد رسول اللہ صلی اللہ علیہ وسلم، نسا تُہۍ ما واتنٲیِو یِمن کُنہِ قٕسمُک تکلیف، تُہۍ ما ترٲیِکھ یِم کُنہِ ایذاہس اندر، بلکہِ مےٚ محمد صلی اللہ علیہ وسلم چھِ اُمید، اگر نہٕ یِمو مون زِٹھیو اسلام، اگر نہٕ یِمو مون توحید، مگر یِم یِہنٛدۍ اولاد آسن، تِم آسن اقرار کران رۄبِ کائناتس، تِم آسن مانن وٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود کران بیان، فرمان، بہٕ گوس اکہِ ساتہٕ سمکھٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اکرمس نِش صلی اللہ علیہ وسلم۔ فرماوان، رسول اکرم صلی اللہ علیہ وسلم چھُ سرِ مبارکس تکلیف، یعنی تپھ چھُ کھوٚتمُت سرِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود کران بیان، فرمان، ییٚلہِ مےٚ وُچھ آرامِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم فرمو مےٚ صلی اللہ علیہ وسلم، فرموم، یار میون، گوٚبُر میون، آز چھُ سرِ مبارکس تکلیف رسول اللہ صلی اللہ علیہ وسلم، یعنی بخار چھُ کھوٚتمُت، تپھ چھُ کھوٚتمُت۔ اور رسول اکرم صلی اللہ علیہ وسلم فرمو مےٚ، فرمووُکھ، اجل انی اوعک کما یوعک الرجلان منکم۔ فرموم، گوٚبُر میون، یوٗتاہ دۄن شخصن چھُ تپھ کھسان، یوٗتاہ دۄن نفرن چھُ تپھ کھسان، یوٗتاہ تپھ چھُ کُنسٕے زٔنِس کھسان سرِ مبارکس محمد رسول اللہ۔ یعنی یوٗتاہ دۄن شخصن سرِ مبارکس چھُ تکلیف کران، یوٗتاہ چھُ کُنسٕے سرِ مبارکس تکلیف کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود کران بیان، فرمان، ییٚلہِ مےٚ یہِ حدیث مبارک بوٗز، یوٗتاہ دۄن شخصن چھُ تپھ کھسان، یوٗتاہ چھُ سرِ مُبارکس کُنسٕے زٔنِس تکلیف کران جناب نبی برحق صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود، وٕچھِو چالاک صحابی کیٛاہ گوٚو۔ أمۍ کوٚر یورٕ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أجعل ذلك كذلك؟ اگر تُہۍ سرِ مُبارکس یوٗتاہ دۄن شخصن چھُ تپھ کھسان، تۄہہِ چھُو یوٗتاہ سرِ مُبارکس تپھ کھسان، تیٚلہِ آسِوٕ نہٕ تۄہہِ دۄگنہٕ اجر دِوان رۄبِ کائنات۔ تۄہہِ آسہِ تیٚلہِ دۄگنہٕ اجر دِوان رۄبِ کائنات۔ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، أجعل ذلك كذلك۔ آ، یِتھے پٲٹھۍ، یِتھ پٲٹھۍ دۄن شخصن چھُ سرِ مُبارکس تپھ کھسان، فرمووُکھ، مےٚ چھُ دۄگنہٕ اجر دِوان رۄبِ کائنات۔ تکلیف یِنس پٮ۪ٹھ تہِ چھُ مےٚ اجر دِوان رۄبِ کائنات۔ مگر یہِ چھا پیغمبرنٕے یوت؟ اگر عام مسلمان گژھِ تکلیفس اندر شکار، تٔمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ما من مسلم يصيبه أذى شوكة فما فوقها۔ فرمووُکھ، ییٚلہِ کانٛہہ مسلمان کُنہِ تکلیفس اندر چھُ گژھان شکار، ییٚلہِ کانٛہہ تہِ مسلمان کُنہِ تکلیفس اندر چھُ گژھان شکار، اگر أمِس کھورس کوٚنٛڈ اژِ یا امہِ کھۄتہٕ بجہِ بٮ۪مارِ اندر کرٮ۪س مبتلا رۄبِ کائنات، رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، مسلمان ییٚلہِ تکلیفس اندر چھُ گژھان شکار، کانٛہہ انسان چھُ سونٛچان، اگر بہٕ نماز تہِ چھُس پران، اگر بہٕ قرآن مجید تہِ چھُس پران، اگر بہٕ ہُہ کٲم تہِ چھُس کران، یہِ کٲم تہِ چھُس کران، مگر بہٕ چھُس آسان دۄہے دۄہے پریشٲنی اندر مبتلا، مےٚ چھِ آسان دۄہے دۄہے تکالیفن پٮ۪ٹھ تکالیف۔ مگر رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، ما من مسلم، ییٚلہِ تہِ کانٛہہ مسلمان چھُ کُنہِ تکلیفس اندر گژھان شکار، الا کہ اگر تٔمِس کھورس کوٚنٛڈ تہِ اژِ، رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، کوٚنٛڈ اژنس پٮ۪ٹھ تہِ، کانٛہہ تکلیف یِنس پٮ۪ٹھ تٔمِس مسلمانس، أمِس چھُ تِتھ پٲٹھۍ مٹاوان گۄناہ رۄبِ کائنات، تِتھ پٲٹھۍ گۄناہ کران معاف رۄبِ کائنات۔ مثال سمجھو حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، اگر کانٛہہ کُل آسہِ، اتھ کُلِس اگر پنہٕ ؤتٕر آسن، اگر اتھ کُلِس دٕنن دِمو، یِم سٲری پنہٕ ؤتٕر یِن پتھر لاینہٕ، فرمووُکھ، اتھ کُلِس پٮ۪ٹھ روزِ نہٕ کٕہٕنۍ تہِ پنہٕ ؤتٕر۔ فرمووُکھ، یِتھے پٲٹھۍ اگر کٲنٛسہِ مسلمانس تکلیف چھُ یِوان، پتہٕ کرِ سُہ اتھ تکلیفس پٮ۪ٹھ صبر، فرمووُکھ، یِتھے پٲٹھۍ چھِ أمِس گۄناہ کران معاف رۄبِ کائنات، یِتھ پٲٹھۍ اتھ کُلِس چھِ یِم پنہٕ ؤتٕر پتھر یِوان لاینہٕ، یِتھے پٲٹھۍ چھِ أمِس شخصس یِم تمام گۄناہ کران معاف ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ تہِ کانٛہہ مصیبت آسہِ زندگی اندر یِوان، ییٚلہِ اتھ پٮ۪ٹھ مصیبتس پٮ۪ٹھ أسۍ صبر کرو، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ تہِ کانٛہہ میون اُمتی کُنہِ تہِ تکلیفس اندر چھُ گژھان شکار، فرمووُکھ، یہِ گژھِ اُمید تھاوٕنۍ، مےٚ دی امہِ کھۄتہٕ اجر رۄبِ کائنات، مےٚ دی امہِ کھۄتہٕ موٚزوٗرۍ رۄبِ کائنات۔ اُمہِ سلمہ کران بیان رضی اللہ عنہا، فرماوان، مےٚ اوس خاندارس ناو ابو سلمہ رضی اللہ تعالیٰ عنہ۔ دپان، ییٚلہِ مےٚ خاندار گُزریو، حدیث مبارک اوس بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تہِ تۄہہِ کانٛہہ زندگی اندر تکلیف آسہِ یِوان، تتھ تکلیفس اگر تُہۍ صبر کٔرِو، تۄہہِ دی امہِ کھۄتہٕ اجر رۄبِ کائنات۔ اُمہِ سلمہ فرمان، دپان، ییٚلہِ مےٚ خاندار گُزریو رضی اللہ تعالیٰ عنہ، ابو سلمہ، دپان، ییٚلہِ میٲنۍ خاندارن کوٚر انتقال، دپان، مےٚ سوٗنٛچ پننہِ جایہِ، مےٚ دوٚپ، أمِس ہیوٗ خاندار کتہِ میلہِ مےٚ دُبارٕ زندگی اندر؟ أمِس ہیوٗ سرتاج کتہِ میلہِ مےٚ زندگی اندر دُبارٕ؟ مگر مےٚ اوس حدیث مبارکس پٮ۪ٹھ پژھ وۄمید، حدیث مبارکس پٮ۪ٹھ ٲسٕم اُمید، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مصیبت یی زندگی اندر، اگر تکالیف یِن زندگی اندر، پتہٕ تتھ تکلیفس پٮ۪ٹھ صبر کرُن، امہِ کھۄتہٕ اجر دیٖوٕ تۄہہِ رۄبِ کائنات۔ اُمہِ سلمہ فرماوان، ییٚلہِ مےٚ خاندار وۄنۍ انتقال کوٚر، ییٚلہِ مےٚ خاندار گُزریو، دپان، مےٚ کوٚر صبر، مےٚ دوٚپ، نہ، مےٚ دی اجر رۄبِ کائنات۔ کیازِ حدیث مبارکس اندر چھِ الفاظ، تۄہہِ دی امہِ کھۄتہٕ بہتر رۄبِ کائنات۔ اُمہِ سلمہ فرمان، دپان، ییٚلہِ مےٚ خاندار گُزریو، ییٚلہِ مےٚ سرتاج گُزریو، دپان، بہٕ گٔیَس انتہٲیی پریشان۔ مےٚ دوٚپ، امہِ کھۄتہٕ بہتر کتہِ میلہِ مےٚ خاوند زندگی اندر؟ یہِ اوسُم سادن کامہِ اندر، یہِ اوسُم کاروبار کرنس اندر سادن، یہِ اوسُم پرٛٮ۪تھ کُنہِ کامہِ اندر سادن، مےٚ کتہِ میلہِ یُتھ خاوند؟ الا کہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر تۄہہِ کٲنٛسہِ شخصہٕ سُنٛد دیٖن آسہِ پرٛزناوُن، یہِ یی نہٕ تِتھ پٲٹھۍ پرٛزناونہٕ کانٛہہ شخص آسہِ مسجد شریفس اندر یِوان بار بار۔ یہِ چھُ پوٚز، نماز پرنہٕ خٲطرٕ چھُ پوٚز، اسلام چھُ پوٚز، مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، اگر تۄہہِ کٲنٛسہِ مردٕ سُنٛد دیٖن آسہِ پرٛزناوُن، یہِ کتہِ وٕچھِو تُہۍ؟ تُہۍ کٔرۍزیو معلوٗم أمۍ سٕنٛدِ خاندارنہِ نِش۔ اگر أمۍ سٕنٛز خاندارِنۍ وَنہِ، یہِ چھُ مےٚ سۭتۍ اصل طریٖقس اندر زندگی بسر کران، تیٚلہِ چھُ یہِ ایٖماندار، تیٚلہِ چھُ یہِ اسلامس پٮ۪ٹھ عمل کرن وول۔ اُمہِ سلمہ فرمٲے، ییٚلہِ مےٚ خاندار گُزریو، ابو سلمہ، دپان، مےٚ کوٚر اتھ برداشت، اتھ مصیبتس پٮ۪ٹھ۔ مےٚ اوس معلوٗم، مےٚ دی امہِ کھۄتہٕ اجر رۄبِ کائنات، مےٚ دی امہِ کھۄتہٕ موٚزوٗرۍ رۄبِ کائنات۔ دپان، ییٚلہِ بہٕ صبر چھَس کران مصیبت یِنس پٮ۪ٹھ، دپان، وقتا گُزریو، عدت ییٚلہِ مےٚ گُزور، دپان، امہِ پتہٕ چھُ مےٚ پیغامِ نکاح سُہ شخص سوزان، سُہ شخص چھُ مےٚ پیغامِ نکاح سوزان۔ دپان، أمِس ہیوٗ خاوند کُس آسہِ زندگی اندر پتہٕ؟ أمِس ہیوٗ خاندار کُس آسہِ زندگی اندر؟ اُمِ سلمہ فرمان، دپان، مےٚ چھُ پیغامِ نکاح سوزان پانے پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُمِ سلمہ فرمان، دپان، پوٚز اوس حدیث مبارک۔ مصیبت آو مےٚ زندگی اندر، مگر مصیبتس پٮ۪ٹھ ییٚلہِ مےٚ صبر کوٚر، مےٚ دیُت امہِ کھۄتہٕ بہتر خاوند ربِ کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرموو، ییٚلہِ تۄہہِ مصیبت آسہِ یِوان زندگی اندر، ییٚلہِ تۄہہِ تکالیف آسہِ یِوان زندگی اندر، مگر اتھ تکلیفس پٮ۪ٹھ ییٚلہِ تُہۍ صبر کٔرِو، تۄہہِ دِیِو امہِ کھۄتہٕ بہتر ربِ کائنات، تۄہہِ دِیہِ امہِ کھۄتہٕ اجر ربِ کائنات۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ کانٛہہ شخص چھُ کُنہِ آزمٲیشہِ اندر گژھان مبتلا، اکھ خاتوٗن آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ مرگی یا رسول اللہ صلی اللہ علیہ وسلم، یعنی بہٕ چھَس مرگی ہٕنٛدِس اتھ تکلیفس اندر، مگر ییٚلہِ مےٚ مرگی چھِ یِوان، تَمیُک چھُ سہل، مگر مےٚ نہ حظ چھُ پانس تام روزنٕے پتہٕ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ آسان تہہ بند گٔنڈِتھ، یہِ حظ چھُ ؤسۍ پٮ۪وان پتہٕ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھَس برہنہ گژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموس، گوٚبُر میون، اگر ژٕ اتھ مصیبتس پٮ۪ٹھ صبر کرکھ، جنت علاوٕ چھُنہٕ ژےٚ نِش کِہیٖنۍ تہِ، یعنی ژےٚ دِیی جنت ربِ کائنات۔ جنتُک وعدٕ چھُے ژےٚ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خاتوٗن چھِ سونٛچان، یہِ چھِ ونان، اگر مےٚ مصیبت چھُ، بہٕ چھَس وٕنکٮ۪ن مرگی اندر پنٕنۍ زندگی بسر کران، مگر اگر بہٕ اتھ تکلیفس پٮ۪ٹھ صبر کرٕ، مےٚ چھُ گارنٹر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ خاتوٗن چھِ پننہِ جایہِ سونٛچان، دوٚپُن، مرگی ہُنٛد چھُ سہلٕے، مرگی پٮ۪ٹھ کرٕ بہٕ برداشت، مگر بیٛاکھ چھُم اکھ آرزوٗ یا رسول اللہ صلی اللہ علیہ وسلم، یُس مےٚ تکلیف چھُ، بہٕ حظ کرٕ اتھ پٮ۪ٹھ صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ مےٚ مرگی آسہِ یِوان، یُس مےٚ تہہ بند چھُ آسان، یہِ نہ حظ گوٚژھُم ؤسۍ پیوٚن یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم تُلۍ پنٕنۍ دستِ مبارک، أمِس خاتوٗنہِ ہٕنٛدِ خٲطرٕ کوٚر دعا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو پانے خیال، أمۍ خاتوٗنہِ ووٚن، بہٕ چھَس اتھ تکلیفس پٮ۪ٹھ صبر کرنہٕ خٲطرٕ تیار، مگر اگر مےٚ اتھ تکلیفس پٮ۪ٹھ جنت دی ربِ کائنات، بشارت دِژٕس محمد رسول اللہ صلی اللہ علیہ وسلم، اگر ژٕ اتھ مصیبتس پٮ۪ٹھ صبر کرکھ، ژےٚ دی جنت ربِ کائنات، ژےٚ دی جنت ربِ کائنات۔ مگر ییٚلہِ مسلمان کُنہِ تکلیفس اندر آسہِ گژھان شکار، ییٚلہِ تٔمِس کانٛہہ تکالیف آسہِ زندگی اندر یِوان، مٲلی نۄقصان گژھِ ہا، جٲنی نۄقصان گژھِ ہا، اولاد نیرِ سا زندگی اندر، مگر ییٚلہِ پتہٕ یہِ اتھ پٮ۪ٹھ صبر کرِ، أمِس چھُ امہِ کھۄتہٕ اجر دِوان ربِ کائنات، أمِس یی امہِ کھۄتہٕ موٚزوٗرۍ ربِ کائنات۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصحابہ بنت زید کران بیان رضی اللہ عنہ، فرماوان، یۄس کوٗر ٲس، أمِس ناو اوس زینب رضی اللہ تعالیٰ عنہا، أمِس اوس نیٚچُو بٮ۪مار، یہِ اوس کشمکشس اندر، یہِ اوس ٲخری ایامن اندر، یعنی یہِ اوس موت کہِ زندگی سلسلس اندر۔ أمِس سوٗز اکھ پنُن خٲدِم در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خٲدمس ووٚنُن، دوٚپُس، رسول اکرمس کر آلو صلی اللہ علیہ وسلم۔ فرموو، یۄس چٲنۍ کوٗر چھِ زینب رضی اللہ تعالیٰ عنہا، أمۍ سُنٛد بچہٕ چھُ انتہٲیی زیادٕ بٮ۪مار، یعنی یہِ چھُ انتقال کرن وول، تیوٗتاہ چھُ أمِس تکالیف زندگی اندر۔ رسول اکرم صلی اللہ علیہ وسلم چھُ أمِس خٲدمس بیٚیہِ سوزان واپس، دپان چھِس، زینبس نِش گژھ، دپُس، صبر کر، امہِ کھۄتہٕ اجر دِیہِ ربِ کائنات، امہِ کھۄتہٕ موٚزوٗرۍ دِیہِ ربِ کائنات۔ مگر ٹائم چھُ گُزران، یہِ خٲدِم چھُ یِوان زینبس نِش رضی اللہ عنہا۔ زینب، رسول اکرم فرموو صلی اللہ علیہ وسلم، صبر کر، امہِ کھۄتہٕ اجر دِیہِ ربِ کائنات، امہِ کھۄتہٕ بٔڑ موٚزوٗرۍ دِیہِ ربِ کائنات۔ زینب چھِ بیٚیہِ سوزان أمِس خٲدمس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ؤنِو، دٔپِوکھ، یُس میون اولاد چھُ، زینب سُنٛد اولاد رضی اللہ عنہ، یہِ چھُ کشمکشس اندر، یہِ چھُ وۄنۍ انتقال کرن وول، تیوٗتاہ چھُ أمِس تکلیف۔ رسول اکرم صلی اللہ علیہ وسلم آو، پنٕنۍ یار تُلِکھ سۭتۍ، سعد بن عبیدہ، معاذ بن جبل، ابی بن کعب رضی اللہ عنہ، باقٕے صحابہ صٲب تُلِکھ سۭتۍ۔ امہِ پتہٕ ییٚلہِ زینب سٕنٛدِس اتھ گرس اندر وٲتۍ رضی اللہ عنہ، دپان، یہِ یُس بچہِ اتھ کشمکشس اندر اوس، یِہوٚے تُل پننہِ کھۄنہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یہِ اوس کٲشِر پٲٹھۍ سُہ تڑپان اوس یہِ اولاد۔ دپان، چشمانِ مبارکو ترٛوو اوٚش محمد رسول اللہ صلی اللہ علیہ وسلم۔ سعد کران بیان رضی اللہ عنہ، فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ٲسِو اَسہِ نصیحت آسان بار بار کران، ییٚلہِ کانٛہہ گُزرِ اتھ پٮ۪ٹھ ٲسۍزیو صبر کران۔ تُہۍ ٲسِو اَسہِ بار بار آسان نصیحت کران، ییٚلہِ کانٛہہ انتقال کرِ زندگی اندر، اتھ پٮ۪ٹھ ٲسۍزیو صبر کران۔ تُہۍ تہِ چھِو حظ پننیو چشمانِ مبارکو اوٚش ترٛاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ سید ییٚلہِ سوال چھُ کران رضی اللہ عنہ، رسول اکرم چھِس فرمان صلی اللہ علیہ وسلم، فرمان چھِ، "هذه رحمة"، گوٚبُر میون، بہٕ نہ سا کر تِم الفاظ پننہِ زبٲنۍ پیش، بہٕ نہ سا دِم پنُن پان بے صبر پیش کٔرِتھ، بہٕ نہ سا کر تِم الفاظ پننہِ زبٲنۍ پیش، یِمن الفاظن نہٕ اجازت دیُت ربِ کائناتن، یِم الفاظ تۄہہِ اجازت چھُنہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ یۄس ہسا یہِ چشمانِ مبارکو اوٚش چھُ وسان، یہِ چھُ رحمت رب العالمین سٕنٛدِ طرفہٕ۔ ییٚلہِ کانٛہہ انتقال آسہِ کران، اگر تُہۍ پتہٕ أتھۍ پٮ۪ٹھ صبر ٲسِو کران، اگر اوٚش وسہِ تہِ، یہِ اوٚش چھُ آسان رحمت، امہِ سۭتۍ چھُ یہِ دِلہِ مبارک، امہِ سۭتۍ چھُ یہِ دِل گژھان ہلکہٕ۔ امیُک معنی گوٚو، اگر کانٛہہ انتقال کرِ، پتہٕ اگر کانٛہہ اوٚش ترٛاوِ، اتھ چھُنہٕ کٕہٕنۍ تہِ حرجہٕ، بلکہِ یتھ پٮ۪ٹھ منع کوٚر محمد رسول اللہ، یتھ پٮ۪ٹھ منع کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ سُہ فرمووُکھ، ییٚلہِ کانٛہہ انتقال آسہِ کران زندگی اندر، میانہِ ماجہِ تھاین یاد، میانہِ بیٚنہِ تھاین یاد۔ فرمووُکھ، ییٚلہِ کانٛہہ انتقال آسہِ کران زندگی اندر، پتہٕ اگر أمِس پٮ۪ٹھ تُہۍ بے صبری ہُنٛد مظاہرٕ کٔرِو پیش، معنی گوٚو کانٛہہ گُزریو، پتہٕ دی کانٛہہ بارو، پتہٕ ژَٹہِ کانٛہہ پانس پلو، پتہٕ دی پانس کانٛہہ چوب، أمۍ نِش چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، سۄ خاتوٗن گژھِ نہٕ قطعاً تہِ جنتس اندر۔ سۄ خاتوٗن گژھِ نہٕ قطعاً تہِ جنتس اندر، یۄس کٲنٛسہِ ہٕنٛدِس مرنس پٮ۪ٹھ آسہِ بے صبری ہُنٛد مظاہرٕ پیش کران۔ کانٛہہ کرِ انتقال، نیٚچُو گُزریو سا یا کانٛہہ گُزریو سا، امہِ پتہٕ کرِ بے صبری ہُنٛد مظاہرٕ پنُن پان پیش۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، اگر یہِ خاتوٗن یِتھے پٲٹھۍ گُزرے، یعنی أمۍ کوٚر نہٕ توبہٕ، أمۍ مٔنٛج نہٕ معٲفی ربِ کائناتس، اگر یہِ خاتوٗن یِتھے پٲٹھۍ گُزرے، فرمووُکھ، جنت چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِنہٕ أمِس ربِ کائنات۔ جنتُک مُشُک تہِ دِنہٕ أمِس ربِ کائنات۔ اوے فرمووُکھ، ییٚلہِ تۄہہِ تکالیف آسہِ یِوان زندگی اندر، اتھ تکلیفس پٮ۪ٹھ صبر کرُن، اتھ تکلیفس پٮ۪ٹھ استقامت تھاوٕنۍ، تۄہہِ دی امہِ کھۄتہٕ اجر ربِ کائنات۔ محمد رسول اللہ صلی اللہ علیہ وسلمس متعلق آمُت، ییٚلہِ تُہۍ احادیث پٔرِو، ستھ ٲسۍ اولاد ٹوٹل رسول اللہ صلی اللہ علیہ وسلمس۔ ژور آسہٕ کورِ، ترٛےٚ ٲسۍ نیٚچی۔ تُہۍ کٔرۍزیو پانے خیال، تُہۍ سوٗنٛچزیو تھوڑا۔ ییٚلہِ ژور کورِ، ترٛےٚ کورِ چھِ زندگی مبارکس اندر انتقال کران محمد رسول اللہ صلی اللہ علیہ وسلم، اکٲے کوٗر چھِ زندٕ روزان، فاطمہ رضی اللہ عنہا۔ سۄ تہِ 6 رٮ۪تن پتہٕ چھِ سۄ تہِ انتقال کران۔ اولاد ترٛےٚ، ابراہیم، قاسم، عبداللہ، یِم ترٛٮ۪شوَے اولاد چھِ انتقال کران زندگی مبارکس اندرٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ 1.5 وُہٕرۍ ٲسۍ یِم اولاد۔ کۄچھِ مبارکس اندر چھُ ابراہیم علیہ الصلوۃ والسلام انتقال کوٚرمُت۔ یہِ اوس کۄچھِ مبارکس اندرٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرِو پانے خیال، سُہ مول ییٚمِس شےٚ اولاد نیرن زندگی اندرٕے، یا سُہ مول، تُہۍ کٔرِو پانے خیال، ییٚمِس اولاد نیرن سٲری زندگی اندر، شےٚ اولاد چھِ درٛٲمٕتۍ زندگی مبارکس اندرٕے محمد رسول اللہ۔ یا تُہۍ کٔرِو خیال، ابا جان سُہ تہِ گُزریو، امی جان سۄ تہِ، بٕڈِ بب سُہ تہِ، چچا جان سُہ تہِ۔ تُہۍ وٕچھِو، کوٗتاہ صبر چھُ کوٚرمُت یِمن تکالیفن پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ کٲنٛسہِ اولاد نیران، اولاد نیران۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، اکہِ ساتہٕ کوٚر ماجہِ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو صرف مردن واز پران، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ خاتوٗنن تہِ پٔرِو حض واز، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، تُہۍ کٔرِو دۄہ مقرر۔ دۄہ مقرر کرنہٕ، یِم ماجہِ گٔے جمع، یِم کورِ گٔے سارے جمع۔ رسول اکرم صلی اللہ علیہ وسلمو کٔرمٕژ اکھ نصیحت یہِ تہِ۔ یِمن منٛز ٲس اکھ نصیحت یہِ تہِ، فرمووُکھ، اگر تۄہہِ اولاد گُزرن، گۄڈٕ آو حدیثن منٛز، اگر کٲنٛسہِ ترٛےٚ اولاد گُزرن، پتہٕ کرِ سُہ صبر۔ مطلب، جنت چھنہٕ کتھٕے، چھِنہ أسۍ ونان کٲشِر پٲٹھۍ، گارنٹر روزِ أمِس محمد رسول اللہ صلی اللہ علیہ وسلم جنت خٲطرٕ۔ مگر فرمووُکھ، اگر کٲنٛسہِ ترٛےٚ اولاد نیرن، پتہٕ کرِ صبر۔ اکھ خاتوٗن گٔے کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، اگر کٲنٛسہِ زٕ اولاد نیرن تٔمِس متعلق۔ رسول اکرمو فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، أمِس تہِ دِ جنت ربِ کائنات۔ اولاد بنہِ أکِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ جنتُک باعث۔ اولاد دی پننِس مٲلِس ماجہِ جنتس۔ سُہ اولاد یُس گُزریومُت آسہِ زندگی اندر، مول موج آسہِ زندے، مگر فرمووُکھ، ییٚلہِ تُہۍ اتھ مصیبتس پٮ۪ٹھ صبر کٔرِو، امہِ کھۄتہٕ اجر دِیِو تُہۍ ربِ کائنات، امہِ کھۄتہٕ بٔڑ موٚزوٗرۍ دِیِو تُہۍ ربِ کائنات۔ اکھ خاتوٗن آیہِ، یہِ ٲس مرگُزارس پٮ۪ٹھ ٲسِتھ، کرو اختتام۔ امہِ مرگُزار کِنۍ گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲس ودان، یہِ ٲس یِوان بارو، یہِ ٲس رِوان۔ رسول اکرم صلی اللہ علیہ وسلم فرموو أمِس، یۄس یہِ خاتوٗن ٲس مرگُزارس پٮ۪ٹھ، امیُک معنی گوٚو خاتوٗن ہیٚکہِ مرگُزار گٔژھِتھ۔ اتھ چھُنہٕ کُنہِ جایہِ منع آمُت کرنہٕ۔ گۄڈٕنِکۍ ییٚلہِ أسۍ حدیث مبارک چھِ پران، گۄڈٕنیتھ آو اتھ منع کرنہٕ، خاتوٗن گٔژھ نہٕ گژھٕنۍ مرگُزار، مگر امہِ پتہٕ آو اتھ اجازت دِنہٕ۔ مگر پتہٕ چھِ باقٕے اصوٗل، علماء کرام چھِ سمجھاوان کِتھ پٲٹھۍ گژھِ، سُہ چھُ بیٛاکھ موضوع۔ مگر ییٚلہِ خاتوٗن مرگُزارس پٮ۪ٹھ ٲس، رسول اکرم صلی اللہ علیہ وسلم فرمٲیِم، أمِس خاتوٗنہِ فرموو، ژٕ کر صبر۔ أمِس اوس اولاد گُزریومُت، فرموو، ژٕ کر صبر، ژےٚ دی اجر ربِ کائنات۔ یہِ خاتوٗن لٔج عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھَس وۄنۍ اتھ مصیبتس پٮ۪ٹھ صبر کران، بہٕ حض چھَس وۄنۍ اتھ تکالیف پٮ۪ٹھ صبر کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ ساتہٕ ژےٚ زخم آسی تازٕ آسان، اَمے ساتہٕ ٲسۍ زِ اتھ پٮ۪ٹھ صبر کران، أتھۍ مصیبتس پٮ۪ٹھ، أتھۍ تازٕ زخمس پٮ۪ٹھ صبر کرنہٕ سۭتۍ چھُ اجر دِوان رۄبِ کائنات۔ اے سانہِ رۄبہٕ، دعا چھِ چٲنِس دربارس اندر کران۔ واریاہن چھِ پنٕنۍ احباب و اقارب رشتہٕ دار گُزریمٕتۍ۔ اے سانہِ رۄبہٕ، دعا چھِ چٲنِس دربارس اندر کران، یِم تہِ گُزریمٕتۍ تِمن کر لرِ لرِ جنت عطا۔ اے سانہِ رۄبہٕ، یِم تہِ یتھ بستی اندر آز تام گُزریمٕتۍ، تمامن کر جنتس اندر جاے۔ اے سانہِ رۄبہٕ، ییٚمِس تہِ مول موج درٛامُت دُنیا اندر، پروردگارا، تٔمِس تہِ کر لرِ لرِ جنت عطا۔ اے سانہِ رۄبہٕ، ییٚمِس تہِ زندٕ، پروردگارا، زیٖٹھ عمر کرُکھ عطا۔ ییٚلہِ نِکھ تیٚلہِ نِکھ زٮ۪کھ با ایمان، ییٚلہِ نِکھ تیٚلہِ نِکھ زٮ۪کھ با ایمان۔ اے سانہِ رۄبہٕ، دعا چھِ چٲنِس دربارس اندر کران، یِم بیمار تِمو سوز شفا۔ اے سانہِ رۄبہٕ، یِم بیمار تِمو سوز شفا۔ رۄبہٕ، یِم بیمار تِمو سوز شفا۔ اے سانہِ رۄبہٕ، یِم تہِ گرن اندر بیمار تِمو سوز شفا۔ اے سانہِ رۄبہٕ، یِم تہِ ہسپتالن اندر بیمار تِمو سوز شفا۔ اے سانہِ رۄبہٕ، سٲنۍ پریشٲنی کر دوٗر۔ اے سانہِ رۄبہٕ، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، غمو تہٕ ہمو نِش دِ نجات۔ پروردگارا، غمو تہٕ ہمو نِش دِ نجات۔ اے سانہِ رۄبہٕ، آسمٲنی آفاتو نِش دِ نجات۔ آسمٲنی آفاتو نِش دِ نجات۔ زمینی آفاتو نِش دِ نجات۔ زمینی آفاتو نِش دِ نجات۔ اے سانہِ رۄبہٕ، سٲنۍ پریشٲنی کر دوٗر۔ اے سانہِ رۄبہٕ، یُس تہِ قرضس اندر مبتلا، پروردگارا، قرض دٲری نِش دِ نجات۔ اے سانہِ رۄبہٕ، قرض دٲری نِش دِ نجات۔ اے سانہِ رۄبہٕ، ییٚمِس تہِ اولاد سُنٛد طمع، پروردگارا، نیک تہٕ صالح اولاد کرُس عطا۔ اے سانہِ رۄبہٕ، نیک تہٕ صالح اولاد کرُس عطا۔ اے سانہِ رۄبہٕ، یِم تہِ اتھ اندر بُزرگ مسجد شریفس اندر، پروردگارا، زیٖٹھ عمر کرُکھ عطا، عمرِ دراز کرُکھ عطا۔ ییٚلہِ نِکھ تیٚلہِ نِکھ زِ با ایمان۔ قبرِ ہٕنٛز وُسعت کٔرِتھ سہل تہٕ آسان، قبرِ ہٕنٛز وُسعت کٔرِتھ سہل تہٕ آسان۔ جنت الفردوسس اندر کٔرِتھ جاے، جنت الفردوسس اندر کٔرِتھ جاے۔ آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين. بسم الله. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. السلام عليكم ورحمة الله وبركاته. صف کٔرِو حض سیوٚد، نماز کرو ادا۔